کیٛازِ نۄمن دربارن منٛز چھِ فیض یاب گژھان انسان۔ ییٚتہِ چھِ مےٚ وٕچھمٕتۍ پننہِ یتھ زن نۄمن 40 ؤرین منٛز بہٕ یوٚت واس، ییٚتہِ ٲسۍ کم تہِ دٲدۍ لدٲے یوٚت، مگر خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ أہنٛزِ نظرِ عنایتہٕ سۭتۍ تِم ٲسۍ گژھان ٹھیٖک۔ کانٛہہ اوس تیُتھ تہِ قرض دار، ییٚمِس زن کورِ ژور آسہٕ، پانٛژھ آسہٕ، پتہٕ اوس سُہ دپان، "بب حظ بب، مےٚ حظ چھُ یِتھ پٲٹھۍ مسلہٕ، کورِ حظ چھَم، یِمن نہ حظ کانٛہہ سہارے نہ حظ چھُس۔" بب اوس دپان، "نیر طاہر ترٛےٚ ما کر نٮ۪بر کُن، خۄداے کری پنٕنۍ پٲٹھۍ۔" سُہ اوس ہر رنٛگ بنان رفع۔ تَمہِ مٔزیٖد چھِ بیٛاکھ کرامات یہِ کہِ قٲدر صٲبُن دۄہلہِ بتہٕ نہ کھیوٚن تہٕ کھیوٚن۔ یہِ کیٛاہ وجہ چھُ؟ سُہ اوس پرہیزگٲری، تٔمۍ اوس پنُن پان فاقو سۭتۍ، یعنی کہِ تٔمِس اوس تگان پرٛزناوُن غریٖب کیٛاہ گوٚو، ییٚمِس نہٕ دۄہس بنی کینٛہہ۔ یِتھ پٲٹھۍ اَسہِ روزدٲری چھِ فرض۔ ییٚتہِ زن کتھ چھِ أسۍ کران حالاتِ زندگی قٲدر صٲب علی پورہ رحمتہ اللہ علیہ، تتہِ چھِ یِہنٛز کرامات بے شمار لُکن تام یِوان، لُکن ہٕنٛدٮ۪ن نظرن منٛز بے شمار کرامات یِوان۔ تۄہہِ نِش یژھو زانُن، حالاتِ زندگی کٔرِو تُہۍ بیان قٲدر صٲب علی پورہ رحمتہ اللہ علیہ۔ یُس یہِ کسٲے چھُ اوسمُت، أمۍ یُتھُے کھَش أمِس کوٚرمُت، مان ژٕ گردن چھِ ژھیٚنمٕژ، ہکھُر چھُ تھوٚد گوٚمُت ؤتھِتھ، سُہ چھُ ژوٚلمُت۔ یہِ چھِ قٲدر صٲبٕنۍ گۄڈٕنِچ کرامات چھُس بہٕ یہِ وَنان۔ پَتہٕ چھُ قٲدر صٲبنٕے دوٚپمُت تٔمِس، "ہے وَلہٕ وۄنۍ پھیر واپس، وۄنۍ مورُکھ ژٕ یِمو۔" اَوَے چھُ تَنہٕ پٮ۪ٹھ ییٚتہِ یہِ بَڑٕ ماز چھُنہٕ ییٚتہِ یِوان مارنہٕ۔ یِمن ہُنٛد تھٲیِو ماے تہٕ محبت، سُہ بُغض وُغض گژھِ ترٛاوُن پتھر، یِہُنٛد تھٲیِو ماے محبت۔ کیٛازِ یِمن نِش چھِ، یِمن دربارن منٛز چھِ رحمت گژھان حٲصِل، یِمن دربارن منٛز چھِ فیض لاران۔ مگر تِمن لُکن یِمن پنُن دِل آسہِ پوٗرٕ، عقیٖدٕ آسہِ، احترام آسہِ۔ ییٚتہِ چھُ گٮ۪وُن تہِ گژھان، ییٚتہِ چھُ یہِ ہسا بنڈار تہِ گژھان، ختمات موزمات تہِ چھِ گژھان، تہٕ ییٚتہِ چھِ باقٕے چیٖز تہِ چھِ ییٚتہِ گژھان۔ خاص طور پر چھِ ییٚتہِ سۄ کَتھ مشہوٗر، ییٚتہِ چھُنہٕ دُہُک بَتہٕ، یعنی کہِ یُس تہِ یَتھ منٛز یار دوس یِوان چھِ، عقیٖدت مندان یِوان چھِ، تِمن چھُنہٕ ییٚتہِ دُہُک بَتہٕ آسان اِجازت کھٮ۪نَس کینٛہہ، یا یِم تہِ ییٚتہِ آسان چھِ۔ اَتھ کیٛاہ وجہ چھُ؟ اَتھ چھُ سٹاٹُک وجہ۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم ناظرین محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہٕنٛدِس خدمتس منٛز بٹ ساحل۔ مےٚ چھِ وۄمید کہِ تُہۍ سٲری دوست ٲسِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز۔ چونکہ کینٛہہ دۄہ برونٛٹھ اوس اَسہِ اکھ پوسٹ شیئر کوٚرمُت، عرس مبارک فقیٖر قٲدر صٲبِ علوی پورہ رحمتہ اللہ علیہ، یِہُنٛد زن عرس مبارک مناونہٕ یِوان چھُ 21 جوٗن بروزِ بٹوار 2025، عقیدت و احترام سان، جوش و خروش سان۔ تۄہہِ پاوٕ ژےٚ زِ ییٚمہِ دۄہ کہِ حوالہٕ یَتھ منٛز کینٛہہ دۄہ برونٛٹھٕے تیٲری سپدان چھِ، یَتھ منٛز ختمات المعظمات، درود و اذکارن ہُنٛد انعقاد سپدان چھُ۔ تہٕ آز 21 جوٗن 2025 بروز بٹوار ییٚتہِ محفلِ سماعُک انعقاد کرنہٕ آو، تہٕ یَتھ منٛز مُختٔلِف علاقو پٮ۪ٹھ لُکھ اَسہِ نظرِ گٔے، یِتھ کٔنۍ تۄہہِ وٕنکیٚس پروگرامس منٛز نظرِ گژھان چھُ۔ تَتھ سۭتۍ چھِ تُہنٛدِس سکریٖنس پٮ۪ٹھ ذمہٕ داران شخصیت تُہنٛدِس سکریٖنس پٮ۪ٹھ نظرِ گژھان، یِہُنٛد وۄتھُن بِہُن چھُ فقیٖر قٲدر صٲب علوی پورہ رحمتہ اللہ علیہ سٕنٛدِس خدمتس منٛز روٗزمُت، تہٕ یِمن نِش کرو کتھ باتھ کرنٕچ کوٗشش، زانو ییٚمہِ دۄہ کہِ حوالہٕ کٕمن کٕمن چیٖزن ہُنٛد تقریٖب آیہِ ییٚتہِ منعقد سپدنہٕ، تہٕ مزیٖد تہِ زانو قٲدر صٲب علوی پورہ رحمتہ اللہ علیہ سٕنٛدِ حالاتِ زندگی متعلق کینٛہہ تہِ جانکٲری آسہِ۔ تہٕ ؤلِو روٗزِو یتھ پروگرامس سۭتۍ جُڑِتھ۔ ییٚمہِ پروگرام کہِ حوالہٕ یِم تہِ یار دوس اسہِ سۭتۍ جُڑان چھِ، تِم کرن ضروٗر ییٚمہِ پروگرام کہِ حوالہٕ پتہٕ کمنٹ سیکشنس منٛز پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ وعلیکم السلام۔ مےٚ حظ علی محمد ناو، بہٕ چھُس شادی مرگ روزان۔ بِلکُل۔ تہٕ مےٚ ووت پٔتمیو 40 ؤریو پٮ۪ٹھ چھُس بہٕ وابستہٕ یَتھ قٲدر صٲب یُس دربارَس سۭتۍ۔ تہٕ آز یُس زَن عرسہِ مُبارکُک انعقاد سپدیو، کَتھ مُدعا مقصدَس پٮ۪ٹھ چھُ یہِ مَناونہٕ یِوان؟ وُنہِ 2025 تام ووت اَسہِ لگاتار یہِ عرسہِ مُبارک مَناوان۔ ییٚلہِ کہِ زَن أسۍ وٕچھان چھِ آز یِہُنٛد 25ہِم عرسہِ مُبارک مَناونہٕ یِوان، تہٕ وقتَس سۭتۍ سۭتۍ کٕمَن چیٖزَن ہٕنٛز تبدیٖلی سپدے یَتھ عرسہِ مُبارکَس منٛز؟ یَتھ عرسہِ مُبارکَس خٲطرٕ سپدے وقتہٕ مُطابق یہِ تبدیٖلی کہِ وۄنۍ چھِ لُکھ زیادٕ زیادٕ یَتھ سۭتۍ گژھان وابستہٕ، تہٕ بیٚیہِ چھِ یہِ ہسا یہِ یَتھ منٛز لُکھ زیادٕ پارٹِسِپیٹ کران تہٕ یِوان چھِ یور لُکھ بے تحاشا۔ بِلکُل۔ تہٕ اَسہِ چھِ گژھان یَتھ دۄہَس پٮ۪ٹھ، راتھ اوس اَسہِ ییٚتہِ ختمات پَران، تہٕ بیٚیہِ اوس یہِ ہسا یہِ راتھ دیُت اَسہِ 200 ترٛامہِ گٔے اَسہِ راتھ۔ یہِ چھُ زانُن کہِ وقتَس سۭتۍ سۭتۍ یہِ مُدعا مقصد روزان ییٚمہِ عرسہِ مُبارکہِ کہِ کٕمَن کٕمَن چیٖزَن ہٕنٛز تقریٖب سپدے ییٚتہِ مُنعقد؟ ییٚتہِ چھِ گٮ۪وُن تہِ گژھان، ییٚتہِ چھِ یہِ ہسا یہِ بنڈار تہِ گژھان، ختمات موزمات تہِ چھِ گژھان، تہٕ ییٚتہِ چھِ باقٕے چیٖز تہِ چھِ ییٚتہِ گژھان، یِوان بٲگرنہٕ تمام چیٖز، تاہرِ واہرِ تمام چیٖز چھِ، لُکھ چھِ یِوان دوٗرِ دوٗرِ یہِ ہسا یہِ گامو پٮ۪ٹھٕ یوٚت، تہٕ یَتھ مُبارک موقعس پٮ۪ٹھ چھِ کران۔ ییٚمہِ دۄہ کہِ حوالہٕ لُکن ہٕنٛدِ طرفہٕ کیٛاہ تعاوُن آو یَتھ دۄہَس پٮ۪ٹھ؟ یَتھ جناب چھِ اَسہِ یَتھ دۄہَس پٮ۪ٹھ یِوان اورَے تمام چیٖز، ماز چھِ یِوان اورَے، کھنٛڈ چھِ یِوان، توٚمُل چھِ یِوان، تولہٕ وول چھِ یِوان، زائرین تِم چھِ سورُے پَنُن مٹیٖریل سۭتۍ اَنان۔ بِلکُل۔ تہٕ سُہ چھِ أسۍ کران پارٹِسِپیٹ، تہٕ پَتہٕ چھِ أسۍ اَتھ منٛز تیار کران، تہٕ پَتہٕ چھِ أسۍ بٲگراوان دۄہَس تہِ، پَتہٕ چھِ شامَس أسۍ دِوان باضٲبطہٕ یِتھ کٔنۍ یہِ ہسا یہِ أکِس بنڈارَس پٮ۪ٹھ چھُ آسان، بٔڑِس بنڈارَس پٮ۪ٹھ یہِ تہٕ تہِ چھِ أسۍ بٲگراوان۔ کُنہِ ؤریہِ چھِ گژھان 400 ترٛامہِ، کُنہِ ؤریہِ چھِ 300 ترٛامہِ، 500 ترٛامہِ، 550، 600 تہِ چھِ گژھان۔ یہِ چھُ گژھان اَسہِ۔ مُختٔلِف، أسۍ وٕچھو کہِ مُختٔلِف شعبَن سۭتۍ تعلُق تھاوَن وٲلۍ لُکھ چھِ یَتھ سۭتۍ نظرِ گژھان یَتھ عُرسہِ مُبارکَس منٛز۔ ییٚتہِ یُس زَن کَتھ چھِ أسۍ کَران حالاتِ زِندگی قٲدِر صٲب علی پورہ رحمتہ اللہ علیہ، تَتہِ چھِ یِہٕنٛز کرامات بے شُمار لُکَن تام یِوان، لُکَن ہٕنٛدٮ۪ن نظرَن منٛز بے شُمار کرامات یِوان۔ تۄہہِ نِش یَژھو زانُن، حالاتِ زِندگی کٔرِو تُہۍ بیان قٲدِر صٲب علی پورہ رحمتہ اللہ علیہ۔ یہِ ٲس بَڑٕ سِمپٕل سادٕ زِندگی یِہٕنٛز، تہٕ تۄہہِ آسِوٕ اَتھ منٛز کوٚرمُت یورٕ دیُتمُت نظر اورٕ یورٕ کہِ یِم کَتھ أکِس گۄڈٕنٮ۪تھ سٹاٹَس کَتھ مُقامَس پٮ۪ٹھ ٲسۍ یِم۔ یعنی یہِ چھِ یہِ پٲڑ، یہِ چھِ سٹاٹٕچ پٲڑ ییٚتٮ۪تھ۔ پَتہٕ گوٚو یَتھ تعمیٖر وارٕ وارٕ، اوس اَتھ بیٛاکھ آستان تہِ، پَتہٕ بَنوو یہِ آستان تہِ، پَتہٕ بَنوو مسجد تہِ، یَتھ گوٚو دیوار بٔنٛدی تہِ أنٛدۍ أنٛدۍ، لنٛگر چھُ چَلان 24 گھنٹہٕ۔ تہٕ ییٚتہِ چھُ دۄہَس آسان قہوٕ چَلان، شامَس چھُ آسان بَتہٕ، تہٕ 10 نفر، 20 نفر، 30 نفر، 50 نفر تہِ چھِ ہٮ۪کان شامَس بَتہٕ کھٮ۪تھ۔ خاص طور پر چھِ ییٚتہِ سۄ کَتھ مشہوٗر، ییٚتہِ چھُنہٕ دُہُک بَتہٕ، یعنی کہِ یُس تہِ یَتھ منٛز یار دوس یِوان چھِ، عقیٖدت مندان یِوان چھِ، تِمَن چھُنہٕ ییٚتہِ دُہُک بَتہٕ آسان اِجازت کھٮ۪نَس کینٛہہ، یا یِم تہِ ییٚتہِ آسان چھِ۔ اَتھ کیٛاہ وجہ چھُ؟ اَتھ چھُ سٹاٹُک وجہ کہِ ییٚمہِ ساتہٕ قٲدِر صٲبِ علو پورہ یوٚت یَتھ مُقامَس پٮ۪ٹھ بیٖٹھۍ، تَنہٕ پٮ۪ٹھ چھُنہٕ دُہلیُک بَتہٕ آمُت ییٚتہِ دِنہٕ کینٛہہ۔ وجہ کیٛاہ چھُ تَتھ؟ وجہ چھُ یہِ کہِ یہِ ہسا تِمن اوس یہِ اَکہِ قٕسمُک پرہیز۔ اَتھ پرہیزَس اندر ٲس ییٚتہِ یِم بیٚیہِ روزن وٲلۍ ٲسۍ، بیٚیہِ یِم تِم مہمان بیٚہن اورٕ یی ہے، تٔمِس اوس نہٕ دۄہلہِ ییٚتہِ بَتہٕ یِوان۔ سۭتۍ عقیٖدت مندان چھِ، تِم تہِ چھِ یِہوٚے پرہیز گٲری جٲری تھاوان۔ اَتھ منٛز کیٛاہ مقصد چھُ؟ اَتھ منٛز مقصد چھُ کہِ فقیٖرَس سۭتۍ یُس وابستگی ٲس، سۄ وابستگی گژھِ مُکمل روزٕنۍ۔ مزید تہِ کینٛہہ شخصیت تُہنٛدِس سکرینس پٮ۪ٹھ نظرِ گژھان، یِمن نِش کرو أسۍ کتھ باتھ کرنٕچ کوٗشش، چوٗنٛکہِ امہِ برونٛہہ تہِ 2024 منٛز پرُس تہِ ہایاو تۄہہِ أسۍ، یِہنٛدِ زبانہِ بوزنٲوِو تۄہہِ کینٛہہ کتھ ژور۔ یِمن نِش یژھو آز تہِ زانُن کینٛہہ۔ محمد حسین شاہ، شُپین روزان چھِ أسۍ۔ شُپین علاقہٕ پٮ۪ٹھ۔ ناظم پورہ شُپین۔ بِلکُل، تۄہہِ نِش یژھو زانُن کہِ تۄہہِ کیٛاہ چھُ باسان آز یہِ عُرسہِ مُبارک مناونہٕ، امیُک مُدعا مقصد کیٛاہ چھُ؟ خودی کو کر بلند اتنا کہ ہر تقدیر سے پہلے خدا بندے سے خود پوچھے، بتا تیری رضا کیا ہے۔ چھُ مہرِ اولیاء، چھُ مہرِ الہی، چھُ قہرِ اولیاء، چھُ قہرِ الہی۔ تُہُنٛد شُکر گُزار چھِ أسۍ کہِ تُہۍ چھِو وِزِ وِزِ نۄمن دۄہن پٮ۪ٹھ، نۄمن بُزرگانِ دیٖنن پٮ۪ٹھ، اولیاء کرامن ہٕنٛدٮ۪ن دربارن منٛز یِوان، تُہۍ چھِو تشریٖف اَنان، کیٛازِ یِہُنٛد یہِ کار برونٛٹھ برونٛٹھ پکناوُن، سلسلہٕ جٲری تھاوُن چھُ، یہِ چھُ اَکہِ قٕسمٕچ عبادتھٕے کہِ تُہۍ چھِو نَیہِ جنریشنہِ ہاوان کہِ اوسمُت کیٛاہ چھُ ییٚتہِ، اصلی کشمیٖرُک اصلی مُدعا تہٕ مقصد چھُ کیٛاہ۔ وٕنکیٚس چھِ أسۍ فقیٖر حضرت قٲدر صٲب علاوپورہ سٕنٛدِس دربارس منٛز۔ یِہوٚے 21 جوٗن اوس 2000 اوس ییٚمہِ دُنیا منٛز درٛاو۔ مگر ییٚلہِ زَن تَمہِ برونٛٹھ کُن أسۍ نظریات ترٛاوو، اَسہِ تہِ گٔے تقریٖباً 40 ؤری یَتھ دربارَس منٛز یِوان گژھان۔ ییٚلہِ زَن اَسہِ تِہُنٛد وۄتھُن بِہُن وُچھ، تِہُنٛد حالات سکنات وُچھ، تِہِنٛز پرہیزگٲری وُچھ، تیٚلہِ چھِنہٕ أسۍ سۄ وٕنکیٚس یِوان لَبنہٕ کینٛہہ۔ یعنی کہِ تَنہٕ پٮ۪ٹھ چھِنہٕ اَسہِ سۄ پرہیزگٲری یِوان لَبنہٕ ییٚتہِ کِہیٖنۍ۔ تۄہہِ چھُ مےٚ پَرُس تہِ ووٚنمُت، ییٚتھۍ دۄہَس پٮ۪ٹھ چھُ مےٚ پَرُس تہِ ییٚتہِ بیان دیُتمُت کہِ یِتھۍ یِتھۍ بُزرگ گژھن اَسہِ خاص کانٛہہ کانٛہہ نظرِ تَل۔ یِم بُزرگ ییٚتہِ ٲسۍ وُنِس تام یا وٕنکیٚس چھِ چھُپِتھ تہِ کینٛہہ، کیٛازِ یِہِنٛدۍ خیالات چھِ پَتہٕ نیران نٔنۍ۔ ییٚمہِ ساتہٕ قٲدر صٲب علاوپورہ یَتھ أسۍ جگہَس پٮ۪ٹھ چھِ، أہٕنٛز تۄہہِ وٕچھوٕ، أہٕنٛز رہن سہن، اَصلی أہٕنٛز پٲٹھ چھےٚ کیٛاہ، تَتھ چھِ ژھیٚیہِ پٮ۪ٹھ ژھیٚیہِ، تَتھ آسہِ تقریٖباً 100 لَٹہِ آمُت پٮ۪ٹھٕ ژھیٚیہِ دِنہٕ۔ مگر اَسہِ کوٚر نہٕ سُہ، سانٮ۪ن نظرن تل گوٚو نہٕ سُہ برداشت اَسہِ کینٛہہ، سُہ ژھیٚیہِ۔ اَسہِ دوٚپ، نہ سا، أسۍ نِمو تعمیٖر کٔرِتھ، کیٛازِ خۄدا صٲبَس چھُ معین، تٔمِس چھِ پتہ مےٚ کِتھ پٲٹھۍ چھُ کُہُنٛد مُقام کَتھ اعلیٰ ہَس پٮ۪ٹھ واتناو بہٕ۔ ییٚتہِ چھُ تۄہہِ برونٛٹھٕے تہِ پتہ، ییٚمہِ ساتہٕ ژرارِ شریٖفُک ایپِسوڈ گوٚو اَکہِ دۄہ، ژرارِ شریٖف آو مِسوار کرنہٕ، تَمیُک سُہ، مطلب، سُہ آستان وستان، مگر پروردگارَس اوس سُہ بیٚیہِ نَیہِ سرٕ تعمیٖر کَرُن، سُہ بَنیو تَمہِ کھۄتہٕ حد غرض درجہٕ شاندار۔ یِتھَے پٲٹھۍ چھِ یِہِنٛدۍ درجات چھِ بُلند۔ پروردگار چھُ دَپان کہِ یِم میٲنۍ نٔر، یِم چھِ میٲنۍ أچھ، یِم چھِ میٲنۍ کَن۔ کیٛازِ یِمو پَنٕنۍ پرہیزگٲری کٔر، پَتہٕ توٚر یِمو لُکَن عوامَس فِکرِ حق کیٛاہ چھُ، ناحق کیٛاہ چھُ، پوٚز کیٛاہ چھُ، اَپُز کیٛاہ چھُ، اَصٕل کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ۔ بہرحال، بہٕ چھُس یَتھ دۄہَس پٮ۪ٹھ خاص کر اُمتِ مسلمہَس گُزٲرِش کران کہِ یِمَن ہُنٛد تھٲیِو ماے تہٕ محبت، سُہ بُغض وُغض گژھِ ترٛاوُن پَتھر، یِہُنٛد تھٲیِو ماے محبت۔ کیٛازِ یِمَن نِش چھِ، یِمَن دربارَن منٛز چھِ رحمت گژھان حٲصِل، یِمَن دربارَن منٛز چھِ فیض لاران۔ مگر تِمَن لُکَن یِمَن پَنُن دِل آسہِ پوٗرٕ، عقیٖدٕ آسہِ، احترام آسہِ، کیٛازِ عقیٖدٕ تھوٚد چھُنہٕ کِہیٖنۍ، احترام تھوٚد چھُنہٕ کِہیٖنۍ، کیٛازِ نۄمَن دربارَن منٛز چھِ فیض یاب گژھان اِنسان۔ ییٚتہِ چھِ مےٚ وٕچھمٕتۍ پننہِ یَتھ زَن نۄمَن 40 ؤرِین منٛز، بہٕ یوٚت واس، ییٚتہِ ٲسۍ کَم تہِ دٲدۍ لدٲے یوٚت، مگر خۄداے سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ أہنٛزِ نظرِ عنایتہٕ سۭتۍ تِم ٲسۍ گژھان ٹھیٖک۔ کانٛہہ اوس تیُتھ تہِ قرض دار، ییٚمِس زَن کورِ ژور آسہٕ، پانٛژھ آسہٕ، پَتہٕ اوس سُہ دَپان، "بَب حظ بَب، مےٚ حظ چھُ یِتھ پٲٹھۍ مسلہٕ، کورِ حظ چھَم، یِمَن نہ حظ کانٛہہ سہارَے نہ حظ چھُس۔" بَب اوس دَپان، "نیر طاہر ترٛامہ کر نٮ۪بر کُن، خۄداے کَری پَنٕنۍ پٲٹھۍ۔" سُہ اوس ہر رنٛگ بَنان رفع۔ یۄس زَن کَتھ چھِ یِوان قٲضی صٲب علی پورہ رحمتہ اللہ علیہ، تَتہِ چھِ خاص طور پر اِہِنٛدِ شخصیتَس جُڑِتھ تِم واقعہ، یَتھ زَن کرامات، تِم کرامات برونٛٹھ کُن یِوان چھِ، کینٛہہ کرامات یَژھو بوزٕنۍ۔ آ، یہِ چھُ واقعہ اکھ پرٛون، تقریٖباً آز برونٛٹھ 30 ؤری برونٛٹھ چھُ، ییٚتہِ اوس نہٕ یِوان بَڑٕ ماز مارنہٕ کینٛہہ یَتھ دربارَس منٛز۔ مگر أمِس کوٚر سٲیلَن أکۍ زور، دوٚپنَس، "نہ حظ، مےٚ نہ حظ چھُ یہِ کَٹھ کِہیٖنۍ، بہٕ حظ اَنَن ہَکھُر۔" مگر ہَکھُر چھُ اوسمُت یوٗت بوٚڑ، سُہ چھُ اوسمُت جان ہَکھُر نا، ییٚمِس سُہ دانٛد چھِ أسۍ وَنان۔ تہٕ سُہ چھُ اوسمُت واریاہ بوٚڑ تہٕ سُہ چھُکھ اوٚنمُت تہٕ قٲدِر صٲبَن چھُ دوٚپمُت، "ہو، مہ مٲرِوُن، مہ مٲرِوُن تُہۍ یہِ۔ تُہۍ مہ مٲرِوُن یہِ کینٛہہ۔" یہِ چھُ قٲدِر صٲبُن گۄڈٕنِچ اَکھ کرامات اَکھ ہاوان۔ یُس یہِ کَسٲے چھُ اوسمُت، أمۍ یُتھُے کھَش أمِس کوٚرمُت، مان ژٕ، گردن چھِ ژھیٚنمٕژ، ہَکھُر چھُ تھوٚد گوٚمُت ؤتھِتھ، سُہ چھُ ژوٚلمُت۔ یہِ چھِ قٲدِر صٲبٕنۍ گۄڈٕنِچ کرامات چھُس بہٕ یہِ وَنان۔ پَتہٕ چھُ قٲدِر صٲبنٕے دوٚپمُت تٔمِس، "ہے، وَلہٕ وۄنۍ پھیر واپَس، وۄنۍ مورُکھ ژٕ یِمو۔" اَوَے چھُ تَنہٕ پٮ۪ٹھ ییٚتہِ بَڑٕ ماز چھُنہٕ ییٚتہِ یِوان مارنہٕ۔ نمبر دوٚیِم کرامات چھِ اَکھ، ییٚتہِ اوس بُزرگ اَکھ اَسے منٛز، سُہ تہِ گُزروو، سُہ اوس چہل اَکھ۔ تٔمۍ أنۍ اَکہِ دۄہ ترٛےٚ مرژٕوانٛگَن سۭتۍ، دوٚپُن، "ہے، ییٚتہِ چھُنہٕ مرژٕوانٛگَن یِوان بَتَس ترٛاونہٕ، سِنِس ترٛاونہٕ، ییٚتہِ چھُ مرژٕوانٛگنہٕ بَرٲے یِوان سیُن کھٮ۪نہٕ۔" تٔمۍ أنۍ ترٛےٚ مرژٕوانٛگَن سۭتۍ نیٖل، دوٚپُن، "بہٕ حظ کھٮ۪مَکھ یِم کَتھ سۭتۍ؟ بَتَس سۭتۍ۔" مگر واقعہ سَپدیو، تٔمِس گٔے ترٛےٚ برٛیک موشن۔ کٔژ گٔیَس؟ پَتہٕ گوٚو بَبَس نِش، دوٚپنَس، "مےٚ حظ گوٚو یِتھ پٲٹھۍ وجہ۔" دوٚپنَس، "ژےٚ کۄس مجبوٗری ٲسٕے ژوٗرِ أنِتھ مرژٕوانٛگَن ترٛےٚ، تِم تھٲیِتھ چَندَس، پَتہٕ کھیٚیِتھ بَتَس سۭتۍ؟ ژےٚ پَے ٲسٕے، ییٚتہِ چھُنہٕ مرژٕوانٛگنٕے کھیوٚن، ییٚتہِ گژھِ نہٕ مرژٕوانٛگُن کھیوٚن کینٛہہ۔" یِم گٔے زٕ کرامات، یِم زَن مےٚ پنٛنیو أچھو برونٛٹھ کَنہِ چھُ، مطلب، وٕچھمٕژ۔ تَمہِ مٔزیٖد چھِ بیٛاکھ کرامات یہِ کہِ قٲدِر صٲبُن دۄہلہِ بَتہٕ نہ کھیوٚن تہٕ کھیوٚن۔ یہِ کیٛاہ وجہ چھُ؟ سُہ اوس پرہیزگٲری، تٔمۍ اوس پَنُن پان فاقو سۭتۍ، یعنی کہِ تٔمِس اوس تَگان پرٛزناوُن غریٖب کیٛاہ گوٚو، ییٚمِس نہٕ دۄہَس بَنی کینٛہہ۔ یِتھ پٲٹھۍ اَسہِ روزدٔری چھِ فرض، اللہ تعالیٰ سٕنٛدِ طرفہٕ چھِ اَسہِ فرض روزدٔری۔ اَسہِ چھُ یِوان دۄہَس صُبحَس سحرَس کھیوٚن، دۄہَس چھُ فاقہٕ۔ مگر یِم بُزرگ ٲسۍ دۄہَس کَٹ کَران پنٛنِس نفسَس۔ پَتہٕ ٲسۍ شامَس یہِ اِفطار کَران، یعنی کہِ تناوُل ٲسۍ یِم کَران شامَس اِفطارَس 6 بجے، 6:30 بجے، ییٚمہِ ساتہٕ اِفطار ٹایم اوس، یہِ اوس اَمے ساتہٕ دَپان، "شیٖرِو سا بَتہٕ۔" یعنی یہِ اوس نہٕ پرٛاران پَتہٕ کھۄفتَنَس یا 8 بجے یا 7 بجے، یہِ اوس دَپان، "دۄہ لوٗس، اِفطار ووت، تُہۍ شیٖرِو سا بَتہٕ۔" سُہ چھُ وٕنکیٚس روزان جٲری، یہِ کہِ وٕنۍ بَجَن 6، 6:30 بَجَن، دِگر نٮ۪ماز گژھِ، ییٚتہِ گژھِ بَتہٕ سٹارٹ۔ ہاں، دۄہلہِ ہُنٛد بَتہٕ چھُنہٕ اَوٕ موٗجوٗب ییٚتہِ کِہیٖنۍ، کیٛازِ تٔمۍ چھُنہٕ پانَس دۄہَس تناوُل کوٚرمُت بَتہٕ کِہیٖنۍ، اس لیے چھُ تُہُنٛد اَسہِ برونٛٹھ کُن تہِ پَکناوُن، اِنشاءاللہ یہِ بَتہٕ روزِ نہٕ دۄہَس چالوٗ۔ ہاں، چاے ہیٚکہِ چٮ۪تھ، قہوٕ ہیٚکہِ چٮ۪تھ، ترٛیش دام ہیٚکہِ چٮ۪تھ، لیٚمبۍ ترٛیش چیٚنۍ، کینٛہہ چیٖز چیٚنۍ۔ تہٕ زَنانَن ہُنٛد ییٚلہِ بہٕ وٕچھِ، زَنانَن چھُ تیوٗت اَمبار آسان ییٚتہِ، ییٚتہِ نہٕ کانٛہہ شُمارٕے، مگر سُہ چھُنہٕ کٕہٕنۍ تہِ زَنان، چاہے بٔچی چھِ، کوٗر چھِ، بیٚنہِ چھِ، یِمَن نہٕ پَنٕنۍ مُطالب ییٚتہِ چھِ نیران، پَنٕنۍ حاجات چھِ یِمَن رَوا گژھان، چاہے مَرٕد چھُ کانٛہہ یا زٔنۍ چھِ یا لۄکُٹ بَچہِ چھُ یا بُزرگ چھُ کانٛہہ۔ زانُن کہِ خاص طور پر ییٚلہِ أسۍ وٕچھان چھِ ییٚمہِ دۄہ کہِ حوالہٕ یا أسۍ چھِ وٕچھان کہِ قٲدِر صٲب علی پورہ یُس زَن تِہُنٛد یہِ یومِ وِصال مَناونہٕ چھُ یِوان، یُس 2025 منٛز 25ہِم، یعنی کہِ یومِ وِصال عُرس مُبارکہِ کِس رنٛگَس منٛز مَناونہٕ یِوان، مُختٔلِف تقریٖب مُنعقد سَپدان چھِ۔ تۄہہِ نِش یَژھو زانُن کہِ آز ییٚلہِ أسۍ وٕچھان چھِ یِم تہِ زَن تٔمۍ سٕنٛدۍ مُریٖدیٖن ٲسۍ أہنٛدِس دربارَس منٛز وۄتھان بیٚہوان وٲلۍ، یِم زَن مانَن وٲلۍ ٲسۍ، تِم چھا آز تہِ یہِ پرہیز بے شک، یِم زَن تٕہٕنٛدِس دورانَس منٛز ٲسۍ یوٚت یِوان، یِم زَن خٲدِم ٲسۍ، مطلب طٲلب بٔنِتھ ٲسۍ یِوان یوٚت، تِم چھِ اِنشاءاللہ الرحمن وٕنکیٚس تہِ تٔتھۍ پٮ۪ٹھ۔ تِم تہِ چھِنہٕ یَتھ دۄہَس پٮ۪ٹھ یا اَمہِ برونٛٹھ برٛٮ۪سوار چھُ آسان کانٛہہ، یا یُس زَن تٔمۍ ووٚنمُت چھُ اَسہِ، خاص کر دۄہلہِ ہُنٛد بَتہٕ ٲسۍ نہٕ کھٮ۪وان کینٛہہ۔ اِنشاءاللہ الرحمن وُنِس تام تہِ روٗد تہِ جٲری، ییٚمہِ برونٛہہ کُن تہِ روزِ جٲری۔ کیٛاہ تُہۍ تہِ چھِو نا دۄہلہِ بَتہٕ؟ نہ حظ، أسۍ چھِنہٕ دۄہلہِ بَتہٕ کھٮ۪وان کینٛہہ، البتہ چاے ہٮ۪کو چٮ۪تھ، لیٚمبۍ ترٛیش گِلاس ہٮ۪کو چٮ۪تھ، قہوٕ دام ہٮ۪کو چٮ۪تھ، مگر لفظِ بَتہٕ سُہ ہٮ۪کو نہٕ أسۍ دۄہلہِ کھٮ۪تھ۔ تۄہہِ نِش یَژھو زانُن کہِ خاص طور پر پنٛنٮ۪ن مُریٖدیٖنَن کیٛاہ تربیت چھِ تٔمۍ کٕمو کٔرمٕژ، کٕمَن کٕمَن مقاماتَن ہٕنٛز سۄ نصیحت چھِ اَسہِ کٔرمٕژ؟ آ، تِمو چھُ ساروی کھۄتہٕ گۄڈٕنیُک نصیحت اَسہِ کٔرمٕژ یہِ پوٚز۔ گۄڈٕنیُک۔ بِلکُل۔ الحق مُرٌ۔ بِلکُل۔ سچا کڑوا ہے۔ یہِ چھُ حدیث پاک فرمو رسول پاک صلی اللہ علیہ وسلم، الحق مُرٌ، سچا کڑوا ہے، پوٚز سا چھُ ٹیوٚٹھ۔ مگر اَسہِ یُس پَنٕنۍ رہبرن فقیٖر قٲدِر صٲبن ووٚنمُت چھُ، دوٚپُن، گۄڈٕنیتھ چھُ تۄہہِ تھاوُن کلمہٕ، سُہ گوٚو لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم، یہِ ٲسۍزیو تھاوُن پوٚز۔ نمبر اکھ۔ نمبر زٕ چھُ تٔمۍ دوٚپمُت، لۄکٹِس پٮ۪ٹھ ٲسۍزیو کران شفقت، رحم، تٔمِس ٲسۍزیو اَتھٕ تھاوان پٮ۪ٹھ۔ بُزرگس پٮ۪ٹھ، بُزرگس ٲسۍزیو اَتھس کران تھپہِ ہن عزت، تٔمِس ٲسۍزیو عزت کران۔ یہِ چھِ تٔمۍ اَسہِ یِم زٕ کَتھٕ ہیٚچھنٲومٕتۍ زیادٕ پَہَم۔ بیٚیہِ چھُ دوٚپُن، اگر سڑکہِ پٮ۪ٹھ کوٚنٛڈ آسہِ، یہِ گژھِ کوٗشِش کَرٕنۍ تھوٚد تُلنٕچ۔ اگر سڑکہِ پٮ۪ٹھ آب آسہِ، ژامُت آسہِ آب، یہِ کٔرۍزیو بنٛد، سڑک تھٲیزیو یَلہٕ۔ یِم چھِ میٛانہِ کَتھٕ تِم۔ بیٚیہِ دوٚپُن کہِ خاص کر تٔمۍ چھُ زیادٕ پَہَم اَسہِ کوٚرمُت تٲکیٖد أتھۍ پٮ۪ٹھ کہِ کھوٗژِو خۄدایَس تہٕ خۄداے سٕنٛدِس رسول صلی اللہ علیہ وسلمس، پٔزی زینَس چھِ پٔزٕے یٲری، انشاء اللہ الرحمن۔ کیٛازِ یِم ٲسۍ پٔزۍ یٲری، انشاء اللہ الرحمن۔ یِہُنٛد چھُکھ ژٕ برونٛٹھ کَنہِ وٕچھان، وٕنکیٚس چھِ یَتھ عام خاصَس منٛز وٕچھِتھ ژےٚ، یہِ چھِ تقریٖباً 5-6 کنال، 7 کنال زٔمیٖن چھِ آباد، تٔمۍ پَنٕنۍ آباد مِلکیت ترٛٲومٕژ بہانہٕ کَمہِ خٲطرٕ؟ یا چھِ یَتھ منٛز مُسافِر، لنگر خانہٕ، مسجد، یہِ آستان شریٖف چھُ، یا باقٕے نۄم چھِ۔ أمِس اوس بیٛاکھ بوے تہِ، یہِ ہسا یہِ فقیٖر صدیٖق صٲب، یِم زَن قٲدِر صٲب 2000 منٛز درٛاے، پَتہٕ تھوٚو تٔمۍ پننہِ آیہِ، دوٚپُن أمِس بٲیِس فقیٖر صدیٖق صٲبَس کہِ ژٕ بیٚہہ تام ییٚتٮ۪تھ۔ پَتہٕ روٗد سُہ کینٛژَس ٹایمَس سۭتۍ، تَمہِ پَتہٕ تہِ 1-2 ؤرِیَن شاید، تہٕ 2 ؤرۍ پَتہٕ گوٚو سُہ تہِ پَتہٕ یہِ ہسا یہِ رحمتِ حق۔ تہٕ پَتہٕ روٗد تَنہٕ پٮ۪ٹھ اَسہِ جٲری۔ وۄنۍ گوٚو یَتھ منٛز آیہِ واریاہ اَسہِ اوٗنٛچ نیٖچ آو یَتھ منٛز، کیٛازِ 89 ٹُو 2016 تام، 2006 تام، 8 تام وٕچھِو تۄہہِ کشمیٖرٕکۍ حالات کیٛاہ ٲسۍ۔ تہٕ 1989 پٮ۪ٹھٕ 2006 تام یِم حالات ٲسۍ، تَمہِ کِنۍ روٗد یَتھ وارٕ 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 تھوڑا روٗد دباو تہِ، پرٛٮ۪س تہِ روٗد، ہُہ تہِ یہِ تہِ، مگر پروردگار سُنٛد اوس یَژھُن، "وتعز من تشاء وتذل من تشاء بيدك الخير إنك على كل شيء قدير"، کہِ یہِ روٗد تَنہٕ پٮ۪ٹھ بیٚیہِ یہِ ترقی کران ہیوٚر ہیوٚر، انشاءاللہ ییٚمہِ برونٛٹھ کُن تہِ کرِ یہِ۔ ٲخرس پٮ۪ٹھ یژھو تۄہہِ نِش زانُن کہِ خاص طور پر ییٚمہِ عُرسہِ مُبارکُک مُدعا مقصد تِمن جوانن ہٕنٛدِ خٲطرٕ یِم زن وٕنکیٚس مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدٕمٕتۍ، تِمن خٲطرٕ کیٛاہ پیغام چھُ یژھان واتناوُن؟ وقتس سۭتۍ سۭتۍ یتھ زیارت شریفس پٮ۪ٹھ یہِ عُرسہِ مُبارکُک انعقاد سپدان چھِ، مُختٔلِف تقریٖبن ہُنٛد یُس زن انعقاد سپدان چھِ، مُختٔلِف تقریٖب مُنعقد سپدان چھِ، کیٛاہ مُدعا مقصد چھِ تِمن خٲطرٕ، کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن تاکہِ تِم یِن یِمن بد کامٮ۪ن نِش باز؟ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ الذی خلق الموت والحیات لیبلوکم ایکم احسن عملا۔ خاص کر چھُس بہٕ گُزٲرِش کران تمام یِمن لۄکٹٮ۪ن جوانن، یِم زن وٕنکیٚس ڈرگسس سۭتۍ چھِ پتہٕ درٛٲمٕتۍ، شرابس چرسس سۭتۍ چھِ، بد کارن سۭتۍ چھِ گٔمٕتۍ، بہٕ چھُس یِمن گُزٲرِش کران کہِ تِم یِیِن، نۄمن جاین کٔرِن فیض حٲصِل، نۄمن جاین چھِ رحمت وسان، اللہ تعالیٰ سٕنٛز رحمت چھِ نۄمن جاین برسان۔ تِم یِیِن یور رحمتس منٛز گٔژھِن اُمیدوار۔ یِم ترٛٲیِتھ سُہ چرس چھِ یا یہِ پھیٚکی قٕصہٕ چھُ یا شراب قٕصہٕ چھُ یا ناجٲیز قٕصہٕ چھُ، تتھ یک طرف ترٛٲیِتھ تِم کٔرِن توکل خۄداہس تہٕ خۄداے سٕنٛدِس رسوٗلس سۭتۍ، مگر بہانہٕ چھُکھ یِمن فقیٖر خۄدایَن ہُنٛد، اولیاء کرامن ہُنٛد، بُزرگانِ دیٖنن ہُنٛد، یِمن نِش وٲتِن، یِمن نِش مٔنٛگِن معٲفی۔ ییٚلہِ یِمن نِش اَسہِ تَگہِ معٲفی منٛگٕنۍ، اَسہِ تَگہِ معٲفی خۄدایَس نِش منٛگٕنۍ۔ ییٚلہِ نہٕ اَسہِ یِمن نِش تَگہِ گژھُن کِہیٖنۍ، أسۍ کَتہِ ہٮ۪کو خۄدایَس نِش گٔژھِتھ؟ یہِ چھُ گۄڈَے چیٖز آمُت وَننہٕ کہِ یِم چھِ خۄدایَن دوٚپُن، یِم چھِ میٲنۍ نٔر، یہِ چھِ میٲنۍ أچھ، یہِ چھِ میٲنۍ زنٛگ۔ اس لیے چھُ اَسہِ گۄڈٕ کَرٕنۍ کوٗشِش یِہِنٛدٮ۪ن دربارَن منٛز ہیٚچھنُک کینٛہہ۔ ییٚلہِ پَتہٕ یِہِنٛدٮ۪ن دربارَن منٛز ہیٚچھو، انشاء اللہ الرحمن، خۄداے چھُ اَسہِ مدد دِیہِ اَسہِ خۄداے ہر ہمیشہِ۔ سٮ۪ٹھاہ شُکریہ ناظرین محترم، أسۍ چھِ تۄہہِ لگاتار ہاونٕچ کوٗشِش کران عُرسہِ مُبارک فقیٖر حضرت قٲدِر صٲب علی پورہ رحمتہ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان 21 جوٗن 2025 بروزِ بٹوار، یتھ منٛز زن ختمات المعظمات، درود و اذکارن سۭتۍ سۭتۍ محفلِ سماعُک تہِ انعقاد کرنہٕ آو تہٕ دۄہس مُختٔلِف فنکار پننہِ فنُک مظٲہرٕ کٔرِتھ، صوٗفی کرامن ہٕنٛدۍ اشعار پٔرِتھ، یِم تہِ عاشق چھِ تِہنٛدۍ دِل شاد کٔرِتھ، مُختٔلِف اندازٕ، مُختٔلِف طریٖقہٕ، مُختٔلِف صوٗفی کرامن ہٕنٛدۍ اشعار پٔرِتھ۔ تہٕ یِہوٚے مُدعا مقصد چھُ روزان وقتس سۭتۍ سۭتۍ وادی کٔشیٖرِ منٛز ییٚمِس تہِ ولی کاملہِ سُنٛد عُرسہِ مُبارک مناونہٕ یِوان چھُ، یِہوٚے پیغام چھُ یکسانیتُک، مِلژارُک تہٕ ماے محبتُک، یُس زن پیغام چھُ یہِ دۄہ مناونس منٛز، تہٕ یِہوٚے پیغام تہِ چھُ قٲدِر صٲب علی پورہ رحمتہ اللہ علیہ سُنٛد۔ تہٕ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ، آمین، صحت و سلامت، آمین، بخیر و عافیت۔ ٲخرس پیش تۄہہِ برونٛٹھ کنہِ شمس فقیٖر رحمتہ اللہ علیہ سُنٛد۔ بنٛد گوس بردار کٲنٛہہ کلو، مۄکلُن چھُ دشوار مُشکِلو۔ اتھ شمع رویس تھوٚد تُل نقاب، اسہِ کُن رویہِ ہاو گٔے بے تاب۔ مارٕ گوس ہا عشقہٕ قٲتِلو، مۄکلُن چھُ دشوار مُشکِلو۔ تہٕ روٗزِو مزیٖد جانکٲری خٲطرٕ جُڑِتھ، مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت۔ دِیِو مےٚ سۭتۍ میٲنِس کیمرا مین اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیٖزم۔ دِیِو اجازت۔ السلام علیکم۔